دوستو، یہِ واقعہ بوٗزِتھ ژٔلِو تُہۍ بالکل کھۄرٕ تَل میٚژ نیٖرِتھ۔ گوٚو کیٛاہ أمِس لڑکی سۭتۍ یُس تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو؟ وَننہٕ چھُ یِوان ڈاکٹرٕچ لاپروٲہی کہِ وجہ سۭتۍ سپدے أمِس موت۔ ییٚمِس لڑکی ہٕنٛز ایج ٲس وُنہِ 32 ؤرِش، ییٚمہِ سُنٛد ناو اوس تبسم۔ اور یہِ ٲس بارسو اونتی پوٗرَس منٛز روزَن واجیٚنۍ لڑکی۔ مگر ییٚلہِ تُہۍ برونٛٹھ کُن بہٕ یہِ ویڈیو کلپ پلے کرٕ اور تُہنٛدیو چشمو کِنۍ درِ ٹوٹل تہٕ اوٚش کِہیٖنۍ۔ أہنٛزِ فیملی ہُنٛد وَنُن کیٛاہ چھُ؟ یہِ ویڈیو گوٚو وٕنکیٚس وائرل تیزی سان سوشل میڈیاہَس پٮ۪ٹھ۔ وَننہٕ چھُ یِوان، ہاسپٹلَس منٛز ٲسمٕژ چھِ SDH پامپورَس منٛز۔ اَمہِ پَتہٕ چھِکھ یہِ تَتہِ کٔرمٕژ ریفر، ییٚلہِ أمِس بلیٖڈنگ واریاہ چھِ اوسمُت گژھان، اَتہِ چھِکھ یہِ کٔرمٕژ ریفر LD hospital. مگر وَننہٕ چھُ یِوان، یہِ ہسا چھِ لاپروٲہی ڈاکٹرن ہٕنٛز۔ تُہۍ بوٗزِو سورُے، أہنٛزِ فیملی ہُنٛد وَنُن کیٛاہ چھُ۔ البتہ یہِ ویڈیو وٕچھِتھ گٔژھِو تُہۍ بالکل حٲران اور تُہنٛز اوٚش گژھِ نہٕ بالکل تہِ کنٹرول کِہیٖنۍ۔ بہٕ چھُس سونٛچان، اللہ تعالیٰ گژھِ رحمت سٲنِس کشمیٖرَس پٮ۪ٹھ کَرُن۔ تہٕ وٕچھِو یہِ ویڈیو کلپ سورُے کینٛہہ مَستہٕ کٔرِو۔ اَمہِ برونٛٹھ چھُ اَکھ رِکویسٹ کَران، اگر تُہۍ چینل پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ، گۄڈٕ چھِو آمٕتۍ، چینل کٔرِو ضروٗر سبسکرایب، تِکیٛازِ واریاہ بیٚنہِ بٲے چینل پٮ۪ٹھ یِوان، شاید چھِ بدقٕسمتی چینل گژھان مٔشتٕے سبسکرایب کَرٕنۍ۔ چلو دِمو ڈایریکٹ یَتھ ویڈیو کلپ پٮ۪ٹھ أسۍ اَکھ نظر۔ قتل، پگاہ تھاوِ بیٛاکھ قتل۔ مُسلمانن چھُنہ یی گوٚمُت، دَپان چھِ أسۍ کَرو یہِ سرکٲرۍ سکوٗل، یَتھ جلدی جلدی سرکٲرۍ ہسپتالَس منٛز، ہُتٮ۪تھ بیٚہمو پرٛیویٹ، تَتٮ۪تھ رَٹو رۄپیہِ، رۄپیہِ رَٹو تَتٮ۪تھ، نقد رۄپیہِ رَٹو تَتٮ۪تھ۔ یِمن چھَنہ پرٛیویٹ بٮ۪مٲرۍ ژھٕنمٕژ میٛٲنۍ روٚس خۄدایَن۔ یہِ أہنٛدِس خانَس کوٚرُن، تی گژھِ نَس أہنٛدِس خانَس، تی گژھِ نہٕ أہنٛدِس خانَس۔ بلڈ گوٚو لاس، مےٚ چھُ پروٗف تہِ فونس منٛز۔ یِم بناوان پننہِ طرفہٕ کینٛہہ تہِ پروٗف، ہے، أسۍ بناوو نوٚم، أمِس اوس یہِ چیٖز، أمِس اوس یہِ چیٖز، أمِس ٲس مِرگی، یہِ چھُنہٕ کانٛہہ پیشنٹ، أمِس ٲس مِرگی، یہِ اوس پیشنٹ، أمِس کَتہِ ٲس مِرگی؟ وٕنہِ سانٮ۪ن، یہِ چھِ مےٚ مَدر، أمِس ووٚن، أمِس ٲسا مِرگی یا بدل کٲنٛسہِ، أمِس کَتہِ ہے ییٖتِس کالَس مِرگی؟ أمۍ چھِ أمِس وین اَکھ کَٹ کٔرمٕژ، أمِس اوس بلڈ لاس گژھان۔ ییٚلہِ یہِ فون مےٚ اوٚن یوٗرۍ، بہٕ ہاوٕ تۄہہِ تَمیُک پروٗف یہِ تہِ۔ أمِس اوس، اَسہِ نِیہِ سرینگر یور، LD پَتہٕ کٔر ریفر۔ گاڑِ منٛز تہِ اوس أمِس خوٗن لاس گژھان، تَتہِ تہِ اوس خوٗن لاس گژھان۔ ییٚتہِ پٮ۪ٹھ برابر لوٚگ اَسہِ تور تام اوٚڑ گٲنٛٹہٕ پٮ۪ٹھٕے، اَسہِ أمِس زَرِ ہا خوٗن توٚتَتھ تام۔ یِمو چھِ أمِس کَٹ کٔرمٕژ وین، بَس بہٕ چھُس وَنان یُتُے، أمِس ژھٕنٕنۍ ییٚتٮ۪ن ریسٹ کٔرِتھ۔ وۄنۍ یی کہِ اَسہِ گوٚژھ میلُن اِنصاف ییٚمہِ رٔنٛگۍ، مگر أسۍ چھِ گۄڈٕ یَژھان یہِ وٕچھُن کہِ ڈیتھ گٔے، اَمیُک ریٖزن کیٛاہ چھُ؟ کیٛازِ سانہِ حساب چھُنہٕ اوسمُت أمِس، أمِس اوس نہٕ کٕہٕنۍ تہِ اِشوٗ۔ کٕہٕنۍ تہِ، کٕہٕنۍ تہِ اوس أمِس اوس نہٕ کٕہٕنۍ اِشوٗ کہِ ییٚمہِ سۭتۍ أسۍ وَنو، مطلب، أمِس ہسا گٔے کٕہٕنۍ تہِ۔ یہِ گژھِ ڈیتھ۔ نوکری نِش نیرٕنۍ۔ أسۍ چھِ یَژھان وۄنۍ اِنصاف یی۔ أسۍ چھِ یَژھان اِنصاف یی کہِ اَتھ وٕچھِو تُہۍ مین ریٖزن کیٛاہ چھُ۔ یہِ ویڈیو بناونُک مقصد چھُ یُتُے یوتن کہِ اگر ڈاکٹرن ہٕنٛز لاپروٲہی پٔزۍ پٲٹھۍ گٔمٕژ چھِ، تیٚلہِ گژھِ فیملی پُرزور پٔزۍ پٲٹھۍ انصاف میلُن۔ باقی اتھ واقعس متعلق کینٛہہ اپڈیٹ أسۍ کرو تۄہہِ واتناونٕچ کوٗشِش، تُہۍ تھٲیِو چینل سبسکرایب کٔرِتھ۔ وٕنکیٚن ویڈیوس بالکل یُتُے تانٮ۪تھ، تھٲیِو پنُن خیال تہٕ روٗزِو وٕچھان حق کی آواز۔